کشمیر عظمیٰ کے ویب پورٹل پہ آپ کا خیر مقدم ہے۔ میں ہوں آپ کا میزبان ارشاد احمد۔ جیسا کہ آپ دیکھ رہے ہیں، اس وقت ہم اس شاہراہ پہ کھڑے ہیں، اس رابطہ سڑک پہ جو نٲیِد کھَے سے شروع۔ چلیں کہ اس شاہراہ پہ جہاں سُمبل، نٲیِد کھَے، حاجن، ہارتار، شاہ گنڈ سمیت تارزو، ہائی گام سے ملحقہ گاؤں ہیں، جو اسی راستے کو استعمال کرتے ہوئے سوپور منڈی میں اپنا میوہ وغیرہ فروخت کرنے کے لیے لے جا رہے ہیں۔ صبح شام اسی شاہراہ پر بیماروں کو بھی، عام آدمی بھی، سرکاری ملازم، تجارت پیشہ افراد اسی راستے کا استعمال کرتے ہوئے، بلکہ یوں کہنا بھی ٹھیک رہے گا کہ جب سرینگر بارہمولہ شاہراہ پہ اکثر بیشتر جام ہوتا ہے یا کسی وجہ سے ٹریفک کی آمد و رفت متاثر ہوتی ہے، تو اکثر بیشتر لوگ یہی راستہ استعمال کر کے منزل مقصود تک پہنچنے کی کوشش کرتے ہیں۔ ہم آپ کو یہ بھی بتاتے چلیں کہ اسی شاہراہ پہ نائد کھائی کے مقام پر موجودہ ممبر پارلیمنٹ بارہمولہ محمد اکبر لون کی بھی رہائش ہے، جو اسی علاقے سے ہوتے ہوئے بارہمولہ، سوپور، کپواڑہ، ہندواڑہ بھی جاتے رہتے ہیں، بلکہ اکثر بیشتر اعلیٰ حکام بھی یہی راستہ استعمال کرتے ہوئے بارہمولہ اور گاندربل، سوپور وغیرہ آتے جاتے رہتے ہیں۔ ہم آج آپ کو اس کی پوری عکس بندی دکھاتے ہیں، آپ ہمارے ساتھ بنے رہیے۔ یُس یہِ روڈ چھُ، یہِ چھُ شاہراہ یَپٲرۍ روڈ۔ چوٗنٛکہِ یہِ چھُ وایا میٖڈیا، ییٚمہِ ساتہٕ نہٕ سرینگر ہاے وے وٕچھان چھِ، تَپٲرۍ چھِ گژھان ٹریفِک جیمٕز۔ یِہوٚے اَکھ روڈ چھُ، یُس ساروی کھۄتہٕ کَم ٹایم لَگان چھُ یَپٲرۍ اَسہِ۔ یہِ چھُ اَصٕل روڈ۔ اگر یہِ روڈ رِپیَر گژھِ، ییٚمہِ سۭتۍ گژھن اَسہِ واریاہ مسلہٕ مسٲیِل حل حظ۔ بیٚیہِ وٕچھِو تُہۍ، کم سے کم گژھِ یَتھ روڈَس منٛز یِم مسلہٕ مسٲیِل آسان چھِ، بٮ۪مار دٲری چھِ، باقی چیٖز چھِ، یہِ چھِ واریاہ مُشکِلات یِوان چھِ ییٚتہِ کٮ۪ن لوٗکَن، بلکہِ أسۍ تہِ چھِ، بہٕ چھُس نہٕ ییٚتیُک روزَن وول کینٛہہ، مگر بہٕ چھُس سوپرُک حظ۔ مگر أسۍ چھِ کَران یِہوٚے روڈ ہمیشہِ استعمال اَمہِ موٗجوٗب زِ اَسہِ گژھِ آسُن ٹایم کنزیوٗم کَم، مگر ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ یَپٲرۍ، ییٚتہِ چھِ آسان روڈَس بالکل دۄب، ییٚتہِ چھُنہٕ ہٮ۪کان أسۍ پٔکِتھ کٔرِتھ۔ اس لیے دَپان چھِ أسۍ تمامَن حُکامَس یِوان چھِ اپیٖل کَرنہٕ زِ مہربٲنی کٔرِتھ یہِ روڈ کٔرۍتو ٹھیٖک، کیٛازِ بٮ۪مار دٲری چھِ آسان، باقی مُشکِلات چھِ آسان۔ یہِ چھُ وایا میٖڈیا سرینگر سوپورَس خٲطرٕ، تہٕ ییٚمہِ سۭتۍ اَسہِ ٹایم تہِ چھِ گژھان کَم حظ۔ یَتھ حظ گٔے پٔتِم کٔژ ؤری؟ پانٛژھ۔ کِہیٖنۍ نہٕ چھُ۔ خۄداے سُنٛد پاس کٔرۍتو یَتھ روڈَس کینٛژھا۔ یہِ حظ چھِ سڑک، یہِ چھِ اَسہِ بالکل گٔمٕژ خستہٕ۔ اَسہِ نہ چھُنہٕ ییٚتہِ بَنان پَکُن ٹوٹلی کِہیٖنۍ۔ اگر حظ راتھ کِس ڈیٚلِوری کیس آسہِ، سُہ حظ مَرِ أنٛدرٕ کَنہِ، نٮ۪بَر کَڑنٕچ چھَنہٕ ضوٚرَتھ کینٛہہ۔ مہربٲنی کٔرِتھ کٔرۍتو تُہۍ یہِ تِژھ وارسِیا تہٕ یُتھ أسۍ اِنسانَن منٛز بَسو۔ یَتھ حظ آیہِ واریاہ مِنِسٹَر، واریاہ، مگر نۄمیُک تاکٕے کَتھا کوٚر نہٕ تِمو کینٛہہ۔ افسر حظ آے واریاہ۔ افسر آے یور، کِہیٖنۍ حظ، کانٛہہ قٕصَے۔ یہِ حظ چھُ ترٛوومُت یِمو یَلَے یہِ کار۔ ہارِ تار چھُ یَتھ ناو، تہٕ یہِ چھُ حضرت ہارِ تار کٔدلہٕ پٮ۪ٹھٕ تارزوٗ کٔدلَس تام بالکل پَتھر پٮ۪تھ۔ یَتھ چھُنہٕ کانٛہہ نظر دِوان۔ اَکہِ دۄہ چھِس کران کامِس، زٕ دۄہ، ژور دۄہ وِنٛگ کران، کیٛاہ تام کران تٔتنٕے۔ یہِ کیٛاہ چھُ جناب برٛونٛہہ کِنۍ یَتٕے کٔدٕل بَنان۔ اَتھ گٔے 6 ؤری آز۔ کیٛاہ بہٕ ہاوو تۄہہِ جناب، اَتھ چھُ یہِ ہسا یہِ شِستٕر وِستٕر لٲگِتھ، 6 ؤری گٔے کٔدلٕے چھُ أتی، بَنٲنی چھُنہٕ کِہیٖنۍ۔ تہٕ گژھان چھِ میٖڈیا والٮ۪ن باقیَن دَپان، ہے، یَتھ چھَکھ بِلہٕ کَجمَژ۔ سانہِ حق کیٛاہ گوٚو؟ أسۍ ٲسۍ سٮ۪ٹھاہ کوٗشِش کران، یِمَن سۭتۍ گژھِ نا رٲبطہٕ۔ گَرا چھِ وَنان، وۄنۍ یِمو پَگاہ، وۄنۍ یِمو کٲلۍ کٮ۪تھ، وۄنۍ گژھِ یہِ ٹھیٖک، وۄنۍ کَرو یِتھ پٲٹھۍ، وۄنۍ کَرو تِتھ پٲٹھۍ۔ بیٚیہِ چھِ اَسہِ یَپٲرۍ یہِ ہسا یہِ آبٕچ تہِ پرٛابلِم، بجلی حظ چھِ زیادٕ جناب۔ أسۍ چھِ یَپٲرۍ یہِ حظ یَتھ محلَس منٛز بَسان، ہارِ تار کولوٗ محلہ۔ أسۍ چھِ تقریٖباً 40-45 گَرٕ۔ اَتھ KV transform ہو کیٛاہ چھُ دوٚدمُت، سُہ زٕ دۄہ گٔے تَتھ دٔزِتھ۔ گَرا چھِ دَپان، یِم نِیِو سا پانَے، یہِ أنِو شیٖرِتھ۔ اَنان چھِ کالہٕ، صُبحَس چھُ بیٚیہِ دَزان، کیٛازِ یَتھ چھِ آبٲدی واریاہ اور 40-45 گَرٕ، ٹرٛانسفارم چھُ لۄکُٹ، اَمِچ تہِ چھِ اَسہِ قلت زبردست۔ ہسپتال۔ عبدالصمد صٲب، مےٚ ؤنۍ تو، یُس یہِ سڑک چھِ، یہِ کتہِ پٮ۪ٹھ چھِ سٹارٹ گژھان، یہِ کوٚت تامَتھ چھِ گژھان تہٕ یَتھ پٮ۪ٹھ کٕم کٕم علاقہٕ چھِ؟ یَتھ پٮ۪ٹھ چھِ جناب، سٔنۍ وور سورُے، سوپور یُس منڈی چھِ، گاندربل، صفا پور، حاجن، سُمبل۔ تہٕ ییٚتہِ چھُ یہِ پَتہٕ سوپور پٮ۪ٹھ گژھان مُنڈی سۭتۍ رٲبطہٕ یَتھ۔ تہٕ ییٚمِچ اہم ضروٗرت چھِ۔ گام چھِ یَتھ بے شُمار، کۭتیٛاہ وَنہٕ بہٕ، تِم یِن نہٕ مےٚ زبٲنی کِہیٖنۍ، تیٖتۍ گام چھِ۔ یۄس سڑک چھےٚ، نٲیِد کھَے پٮ۪ٹھ گژھان؟ نٲیِد کھَے پٮ۪ٹھ سوپور، حاجنہٕ پٮ۪ٹھ سوپور، یِہوٚے گوٚو سُہ روڈ جناب۔ یَتھ علاقَس بوٚڑ کٔدٕل چھُ یَتھ یِوان، یہِ گوٚو یہِ کیٛاہ ہارِ تار کٔدٕل۔ بِلکُل جناب، مےٚ ؤنۍ تو، ییٚتھۍ روڈَس پٮ۪ٹھ چھِ ممبرِ پارلیمنٹ محمد اکبر لون صٲب تہِ روزان۔ لون صٲب جناب۔ تِمو کٔر نہ زانٛہہ یَتھ تِمو کٔر جناب، ہارِ تار کٔدلَس تام تہِ چھِ تِمن پَنُن علاقہٕ، تہٕ تامَتھ کوٚر تِمو أکیٛاہ کٔلیر تہٕ یہِ اورَے۔ تہٕ ییٚتہِ پٮ۪ٹھ چھُ اَسہِ اوس بشارت صٲب تہٕ جناب یَتھ کُن آو نہٕ توجہ کِہیٖنۍ دِنہٕ، کانٛہہ توجہٕے آو نہٕ یَتھ کینٛہہ۔ کالہٕ چھِ ٹھیکہٕ در یِوان، صُبحَس چھِ بیٚیہِ ژَلان، گَرا چھِ کَران کٲم، گَرا نہٕ کِہیٖنۍ۔